اگر تُہۍ دۄہے دۄہے گٔژھِو جِم تُہۍ کٔرِو نہٕ پَتہٕ ماسٹِبیشَن کینٛہہ، نَتہٕ ییٚلہِ دۄہَس سٲرٕے اٮ۪نَرجی ٲس تۄہہِ چھُو آسان اٮ۪نَرجی پانسٕے منٛز سٲرٕے، یُتھُے شام چھُ واتان پَتہٕ ییٚلہِ نہٕ تَتھ اٮ۪نَرجی چھِ کانٛہہ اٮ۪سکیپٕے مِلان تُہۍ چھُو پَتہٕ ماسٹِبیشَن کَران۔ سَتہٕ تٕرٛہ ڈیلی والا کَر موٗد۔ اسلام علیکُم، وٕنکیٚس بَجے صُبحٕچ 10، بہٕ چھُس وٕنکیٚس جِمَس منٛز۔ واریاہ نَفر چھِ وَنان أسۍ کَرو جِم پَتہٕ سٹاٹ ییٚلہِ اَسہِ پرٛوٹیٖن یی یا ییٚلہِ رۄپیہِ آسن پَتہٕ کَرو سٹاٹ ڈایٹٕے چھُنہٕ، مطلب تِم چھِ سٲری چھِ وَنان ایٚکٕسکیوٗز، مطلب موسٹلی آی ہیو سیٖن۔ مےٚ وٲتۍ کَران 2 ؤری کَنٹِنیوٗ جِم کَنٹِنیوٗ، مطلب مےٚ چھُنہٕ زِندگی منٛز وۄنۍ پرٛوٹیٖن کھیوٚمتُے، بِکاز اُتنے پیسے تھیے نہٕ کہِ پرٛوٹیٖن لا سکے اور ڈایٹ کَر سکے، بَٹ میں کَنسِسٹَنٛٹ ہوں، میں ہر دِن جاتا ہوں۔ ابھی میں جاب کر رہا ہوں، میرے پاس اتنے پیسے نہیں ہیں کہ میں اچھا ڈائٹ لے سکوں، بٹ اسٹل آئی ایم ناٹ فائنڈنگ ایکسکیوز، آئی ایم لائک لیٹس گو لیٹس سی کہ کیا ہوتا ہے۔ بٹ اینڈ آئی ہیو سین، میں نے دیکھا کہ میری باڈی میں بہت چینجس آئی ہے، میں ابھی بیسٹ شیپ میں ہوں، سکس پیکس نہیں ہے میرے بٹ آئی ایم اِن بیسٹ شیپ۔ کھیمو مگر ونکیس چھِنہٕ پونٛسہٕ کہِ تۄہہِ، مطلب چھُنہٕ کینٛہہ، وۄنۍ کَرٕ بہٕ کَرو نہٕ ؤرٕک آوُٹٕے، ٹھیٖک چھا؟ تو بہت سی بھائی ہے جو بولتے ہیں یہ ایکسکیوز، تو اگر آپ جم جاتے ہو نا بہت سے فائدے ہیں، آپ تہند دماغ چھُ روزان سیٹ، جم کے بعد جو فیلنگ ہوتی ہے نا ڈوپامائن ریلیز ہوتا ہے تو اتنا مزہ آتا ہے جم کے بعد۔ تو آئی ارج ایوری سنگل گائے جو ورک آؤٹ نہیں کرتا، جم جاؤ، اپنی لائف سدھارو، دیٹس اٹ۔ اور یہ جم جو جب آپ جاؤ گے نا، یہ آپ کو ماسٹربیشن سے بھی روک لے گی۔ اگر تُہۍ دۄہے دۄہے گٔژھِو جِم تُہۍ کٔرِو نہٕ پَتہٕ ماسٹِبیشَن کینٛہہ، نَتہٕ ییٚلہِ دۄہَس سٲرٕے اٮ۪نَرجی ٲس تۄہہِ چھُو آسان اٮ۪نَرجی پانسٕے منٛز سٲرٕے، یُتھُے شام چھُ واتان پَتہٕ ییٚلہِ نہٕ تَتھ اٮ۪نَرجی چھِ کانٛہہ اٮ۪سکیپٕے مِلان تُہۍ چھُو پَتہٕ ماسٹِبیشَن کَران۔ اگر تُہۍ دۄہَس تھٔکِتھ پھٔٹِتھ ٲسِو آمٕتۍ، شامَن یِنو نہٕ تۄہہِ یِم بَدخیال دٮ۪ماغَس منٛز رَس تہِ ماجوٗن گژھان۔ وۄنۍ ییٚلہِ دۄہَس ٲسِو بِہِتھ نہ پریشٲنی، مطلب دۄہَس بِہِتھ سا لیزیٖنٮ۪س، شامَن چھِ پَتہٕ ماسٹِبیشَن کَرنہِ پَتہٕ کیٛاہ کٔرِو تُہۍ؟ اگر تُہۍ جاب کٔرِو، کینٛہہ کٲم کٔرِو، کیٛاہ چھِ اَتھ وَنان، جِم گٔژھِو، کِتاب پٔرِو، تۄہہِ چھُنہٕ ماسٹِبیشَن۔ بہٕ چھُس اَتھ پٮ۪ٹھ کَران کَتھ ماسٹِبیشَن، تِکیٛازِ مےٚ چھُ 1 ایر چیلینٛج وِدآوُٹ ماسٹِبیشَن، مےٚ گٔے 5-6 رٮ۪تھ، مےٚ چھُنہٕ اُکُن الحمدُاللہ مطلب دھیان دیُتمُت وۄنۍ کینٛہہ۔ بہٕ چھُس اَتھ پٮ۪ٹھ بَناوان ویٖڈیو، بہٕ چھُس دَپان مطلب واریاہ نَفر چھِ شِکار ماسٹِبیشنٕکۍ، مےٚ چھِ خبر کۭتیاہ أڑۍ چھِ کُویت کَتھ کَران فون سعودی عربہٕ پٮ۪ٹھ اللہ باغی گژھان میسیج کَران، ہے اَسہِ تہِ وَن تہٕ کینٛہہ ٹرٛکہ وِکہ، اَسہِ تہِ ترٛاوہو ماسٹِبیشَن، مطلب تِم چھِ دَپان ہے أسۍ ہَسا چھِ کَنٹِنیوٗ ماسٹِبیشَن کَران۔ بہٕ چھُس وَنان یِہوٚے، تُہۍ گٔژھِو جِم، گٔژھِو پَنُن پان کٔرِو اِمپرٛوٗ۔ سیٹٕسفیکشَن چھِ یَتھ زِندگی ییٚلہِ تُہۍ کٲم کٔرِو پانَس پٮ۪ٹھ، مطلب یوٗ وِل اِنویسٹ آن یُوَر سیلف۔ سو آی أرج ایوری باڈی، ڈونٛٹ ماسٹِبیٹ، گو ٹُو جِم، ریٖڈ بُکس، گو کلوز ٹُو یُوَر ریلِجَن۔ آی ایم آلسو ڈوٗیِنٛگ دَ سیم، آی ایم ناٹ پرٛو، مےٚ کوٚی وہ نہیں ہوں کہیں پہنچ گیا ہوں، آی ایم اِن دَ پرٛاسٮ۪س۔ مےٚ روز کوٗشِش کَرتا ہوں کہِ مےٚ اچھا اِنسان بَن پاوُن، جِم جاوُن، نِماز پَرُن، اینڈ آی ایم سٹِل ٹرٛایِنٛگ ٹُو ڈوٗ اِٹ۔ آ مےٚ دوس، یہِ چھُ دۄہے ژھانڈان ایٚکٕسکیوٗز، ہے بہٕ کَرٕ نہٕ جِمٕے، آز اوٚن مےٚ یہِ کھٔگرِ گَرِ، مگر یہِ چھُ سُہ بایِک، تہٕ کٔژ پُش اَپ کَرٮ۪کھ ژٕ ماجہِ ہُنٛد قسم چھُ یہِ؟ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, ہاے 37 بس۔ وۄنۍ کَر بوے تُہُنٛد پُش اَپ، وۄنۍ وٕچھِو تُہۍ میٲنۍ تا ہٮ۪کَتھ رَٹ بہ۔ سَتھ، ٲٹھ، نَو، دَہ، کَہہ، بَہہ، تُرٛواہ، ژۄداہ، پنٛداہ، شُراہ، سَداہ، اَرداہ، کُنوُہ، وُہ، اَکوُہ، زٕتووُہ، ترٛووُہ، ژوٚوُہ، پٕنٛژٕہ، شَتوُہ، سَتووُہ، اَٹھووُہ، کُنتٕرٛہ، تٕرٛہ، اَکتٕرٛہ، دۄیہِ تٕرٛہ، ژۄتُل تھوٚد، تیٚیہِ تٕرٛہ، ژۄیہِ تٕرٛہ، پانٛژھ تٕرٛہ، شیٚیہِ تٕرٛہ، سَتہٕ تٕرٛہ، اَرتٕرٛہ، اَرتٕرٛہ۔ ڈیلی والا کَر موٗد۔ مےٚ ٲس مۄکلٲومٕتۍ کٔرِتھ، بہٕ چھُس یا مےٚ پَتہٕ لگ بگ 10 مِنٹ ٲسۍ بایسٮ۪پ ڈے، بایسٮ۪پ کھال، یَتھ چھِ کَرٕنۍ وایا 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, 38, 39, 40, 41, 42, 43, 44, 45, 46, 47, 48, 49, 50, 51, 52, 53, 54, 55, 56, 57, 58, 59, 60, 61, 62, 63, 64, 65, 66, 67, 68, 69, 70, 71, 72, 73, 74, 75, 76, 77, 78, 79, 80, 81, 82, 83, 84, 85, 86, 87, 88, 89, 90, 91, 92, 93, 94, 95, 96, 97, 98, 99, 100, 101, 102, 103, 104, 105, 106, 107, 108, 109, 110, 111, 112, 113, 114, 115, 116, 117, 118, 119, 120, 121, 122, 123, 124, 125, 126, 127, 128, 129, 130, 131, 132, 133, 134, 135, 136, 137, 138, 139, 140, 141,
چھُنہ پَیی سُہ وۄنۍ کیٛاہ آو وۄنۍ چھِ تیار گژھان تِمن لگہِ لگ بگ لگن 30,000 ؤری تہٕ دوستو جِم پٮ۪ٹھ آے أسۍ وۄنۍ چھِ کھیٚنۍ بیٚیہِ ٹھوٗل صُبحن تہِ ٹھوٗل شامن تہِ ٹھوٗل دۄہلہِ تہِ ٹھوٗل صرف ٹھوٗلٕے ٹھوٗل یار باقٕے نہٕ کِہیٖنۍ بِکاز ٹھوٗلَس چھُ لگان ساروی کھۄتہٕ کَم ٹایم دوس چھُ مےٚ آمُت أمِس چھُ ناو ارسلان اَدٕ کیاہ یار بیٚیہِ باسے مےٚ کَتھ اکھ یِتھ پٲٹھۍ ییٚلہِ کٲشِر پٲٹھۍ بہٕ اوسُس ہمیشہٕ کران مطلب مِکس اِنگلِش اینڈ ہِندی اوسُس بہٕ کران بَناوان بٕلاگ مےٚ چھُنہٕ پَنٕنۍ لینٛگویج کٔر نہٕ پرٛموٹ زانٛہہ بَٹ وی آر گویِنٛگ ٹُو پرٛموٹ اُوَر کشمیٖری لینٛگویج ایوری سِنٛگٕل ڈے تو ہم آپ کو مِلتے ہے کل کے وِلاگ مےٚ چیز یور ڈرٛیٖمٕز گُڈ باے ٹیک کِیَر خُدا حافِظ